بچو السلام علیکم. بچو أسۍ پرو آز پٲنٛژمہِ جمٲژ ہُنٛد کٲشُر. سون موضوع زٕ کَتھ مۄکلو اَسہِ پٔرِتھ، وۄنۍ کَرو أسۍ اَمِکۍ سوال. بچو تُہۍ کٔڑِو پیج نمبر 37. دوٚیِم سوال چھُ اَسہِ، جواب لیٖکھِو. بہٕ پَرٕ سوال، تُہۍ تھٲیِو کِتابہِ کُن نظر. اَمیُک جواب چھُ مےٚ کاپی پٮ۪ٹھ لیوٗکھمُت، بہٕ پَرمو، تُہۍ تھٲیِو کِتابہِ کُن نظر. گۄڈنیُک سوال چھُ اَسہِ، تیٖر اندٲزی ہُنٛد مُقابل کرنہِ کُس کُس ووٚتھ. تیٖر اندٲزی ہُنٛد مُقابل کرنہِ کُس کُس ووٚتھ. بچو یہِ کیاہ چھُ اَمیُک جواب؟ مےٚ چھُ کاپی پٮ۪ٹھ اَتھ جواب لیوٗکھمُت. فوج کیو بڑیو تیٖر اندازو تہٕ بیٚیہِ مۄنٛگ تٲز بٹن بادشاہ اِجازت بادشاہس تیٖر لاینہٕ خٲطرٕ، تہٕ تٔمۍ تہِ لوے تیٖر یُس نِشانس لوٚگ، تہٕ تٲز بٹ بنووُکھ فوجُک کمانڈر. یہِ چھُ گۄڈنیُک سوالُک جواب بچو. بچو وۄنۍ چھُ اَسہِ دوٚیِم سوال. دوٚیِم سوال چھُ، تٲز بٹُن کان گژھُن کمہِ وِزِ چھُ ونان. تٲز بٹُن کان گژھُن کمہِ وِزِ چھُ ونان. یہِ کیاہ اَتھ تہِ چھُ مےٚ کاپی پٮ۪ٹھ لیوٗکھمُت جواب، تُہۍ تھٲیِو نظر، بہٕ پَرٕ. تٲز بٹُن کان گژھُن کمہِ وِزِ چھُ ونان. جواب چھُ کہِ مےٚ تَلہٕ کَنۍ اَتھ لیوٗکھمُت، ییٚلہِ کٲنٛسہِ تگنہٕ روٚستُے کُنہِ کامہِ منٛز سیزر چھُ گژھان. ییٚلہِ کٲنٛسہِ تگنہٕ روٚستُے کُنہِ کامہِ منٛز سیزر چھُ گژھان. کٲشِر چھِ دَپان أمِس ہسا گوٚو تٲز بٹُن کان. یہِ چھُ اَمہِ دوٚیمہِ سوالُک جواب. کٲشِر چھِ دَپان أمِس ہسا گوٚو تٲز بٹُن کان. بچو وۄنۍ چھُ اَسہِ ترٛیٚیِم سوال. ترٛیٚیِم سوال چھُ وَنان، فضوٗل خرٕچ یار کیٛازِ اوس پریشان. فضوٗل خرٕچ یار کیٛازِ اوس پریشان. ییٚکیٛاہ اَمیُک جواب تہِ چھُ مےٚ لیوٗکھمُت یَتھ پٮ۪ٹھ. سوال چھُ، فضوٗل خرٕچ یار کیٛازِ اوس پریشان. ییٚکیٛاہ چھُ مےٚ اَتھ جواب لیوٗکھمُت، تَس اوس واریاہ قرض کھوٚتمُت. کَس اوس واریاہ قرض کھوٚتمُت؟ فضوٗل خرٕچ یارَس. تَس اوس واریاہ قرض کھوٚتمُت. أمِس ٲسۍ لُکھ دۄہَے وٕگرا یِوان. أمۍ سۭتۍ اوس فضوٗل خرٕچ یار سَکھ تنٛگ آمُت. بچو یہِ چھُ ترٛیٚیِمہِ سوالُک جواب. بچو یِم سوال لیکھزیو یِتھَے کٔنۍ پنٛنہِ کاپی پٮ۪ٹھ یِتھ کٔنۍ مےٚ لیکھمٕتۍ چھِ، پَتہٕ کٔرۍزیوکھ اَصٕل پٲٹھۍ گَرِ یاد. باقٕے سوال کَرو پَتہٕ صُبحس.